اَمہِ کھۄتہٕ کۄس شہادت چھےٚ کہِ ییٚتٮ۪ن ہٮ۪کو نہٕ وۄنۍ کِہیٖنۍ ؤنِتھ، ییٚتٮ۪ن مِشیٖن سانہِ جواب کوٚر تہٕ وۄنۍ لٔمۍ لٔمۍ کوٚرُس کیٛاہ تام بیٚیہِ۔ اَمہِ کھۄتہٕ کیٛاہ ثبوٗت چھُ کہِ ییٚتٮ۪ن کوٗتاہ آو دۄہَس وَننہٕ؟ میٛانہِ بدلہٕ دیُت مِشیٖن جواب۔ ییٚتٮ۪ن وۄنۍ دعوت آیہِ تُہٕنٛز، تَتٮ۪ن چھُ تُورُکَن تھوٚد وۄتھُن، یہِ چھُ حُکُم تہٕ اَمہِ موٗجوٗب ووٚتھُس بہٕ تھوٚد۔ آز چھُو تۄہہِ پتہ سارنٕے کہِ یہِ چھُ آز وصالِ حضرت خلیفہ اول حضرت ابو بکر صدیق رضی اللہ تعالیٰ۔ أتھۍ مُتعلق اوس دۄہس چلان واز، اتھ منٛز آسن پتہٕ باقین صحابن ہُنٛد تہِ آمُت، باقٕے واقعات تہِ آسن آمٕتۍ، شُمار روٚستُے 1 بجہِ پٮ۪ٹھٕ وُنیُک تام، وُنکیٚس آسن خبر 8، 9 آسن۔ تہٕ ییٚلہِ مِشیٖن تھٔچ شِشتٕر، تُہۍ تہِ ٲسِو تھٔکمٕتۍ۔ تُہُنٛد یِم بچہِ تہِ آسن تھٔکمٕتۍ۔ تھکُن معنی گوٚو پیشاب تہِ آسہِ اَڑٮ۪ن آمُت، مےٚ تہِ ہیوٚتُن وۄنۍ غلبہٕ گژھٕنۍ، بٕڑس چھُ راتس دۄیہِ ترٛیٚیہِ لٹہِ پٮ۪وان نیرُن۔ تہٕ یِم زن وۄنۍ بٕڑے چھِ ییٚتٮ۪تھ، تہٕ تِم تہِ آسن مےٚ باسان واریاہ تھٔکمٕتۍ ہُمہِ لحاظ تہٕ ییٚمہِ لحاظ۔ اَمہِ علاوٕ بوٗزُم یَتھ اَپٲرمِس حِصس منٛز چھِ مستوٗرات۔ چھا؟ مستوٗرات تہٕ چلے کلان وٕنکیٚس، تہٕ گرن منٛز مستوٗراتن زیادٕ کٲم شیہرنُک رننُک، یِم چھِ 9 لچھ بجنہِ، یِم چھِ ییٚتہِ۔ اَمہِ علاوٕ آسن اَتھ منٛز لۄکچہِ مستوٗرات تہِ کینٛہہ، نۄشہِ کورِ آسن، تہٕ تٲریٖخی چھےٚ خبر برٛیلِک تہِ ما آسہِ کانٛہہ اَتھ منٛز، یا زٔنۍ یا مرد یا مقامُک، یا خاص کر اوترٕ أسۍ چھِ اَکھ محلہٕ ہُپٲرۍ، بیٛاکھ محلہٕ یَپٲرۍ، یِہُنٛد ییٚتٮ۪تھ روزُن وٕنکیٚس، اَتھ تہِ چھےٚ جواب طلبی، خۄدا دِ نجات اگر کینٛہہ نیگیٹِو گوٚو اَتھ منٛز کینٛہہ، اَتھ تہِ لَگہِ جواب، لَگہِ حظ علی محمد۔ لہذا یِم سٲری چیٖز مدِ نظر تھٲیِتھ چھُس بہٕ تبرُکن تۄہہِ برونٛہہ کنہِ کھڑا تہٕ اکھ کتھ کرٕ ییٚتٮ۪تھ امہِ دۄہ کہِ حوالہٕ۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ اذ یقول لصاحبہ لا تحزن ان اللہ معنا۔ یہِ چھِ توبہٕچ آیت۔ اللہ تعالیٰ فرماوان، اتھ منٛز ہاو بہٕ واقعہ اکھ، بوٚڑ بار واقعہ، تَمِچ ذِکر آسہِ مےٚ باسان ییٚتٮ۪ن غارٕچ ذِکر خۄرشید صٲبن کیٛاہ تام ووٚن، پتہٕ نہ سا وَنہٕ بہٕ اَمیُک ذِکر، یہِ ہسا آو وَننہٕ، مےٚ باسان تَمِچ ذِکر آسہِ تیٚلہِ دۄہس چلان، غارِ ثورٕچ، چھُنہ؟ تہٕ اگر تَتھ واقعہس دِمو، سُہ کیٛازِ بَنیو سُہ واقعہ، تیٚلہِ لَگہِ مےٚ ٹایم۔ صحیح۔ أسۍ کَرو وۄنۍ سُہ ٹایم ژھۄچَر، أسۍ کَرو غارس منٛز کیٛاہ بَنیو۔ صحیح حظ۔ اگر ہُہ کرو بیان کہِ کیٛازِ گٔے تِم غارس منٛز، ہجرت کیٛازِ کٔرٕکھ؟ صحیح۔ یہِ حُکُم کٔمۍ کوٚر تِمن ہجرتُک؟ تیٚلہِ چھِ بدل آیت پرٕنۍ گۄڈٕ۔ پتہٕ چھِ تِم سٲری چیٖز اتٮ۪ن انٕنۍ، بسترس منٛز کٔمۍ ترٛوو آرام اتھ راتس، تہٕ نبی صلی اللہ علیہ وسلمس سۭتۍ کُس درٛاو؟ یِم چھِ زٕ پہلو، اکھ صاحب صٲب روٗد بسترس منٛز، بیٛاکھ درٛاو سۭتۍ۔ سۭتۍ۔ یہِ اتھ لگہِ راتھ تیٚلہِ۔ نہ، صحیح حظ۔ یہِ چھُ فن اکھ ژھۄچر کرُن۔ توے چھِ وٕنکِکۍ یِم ایگزام چھِ، ایگزام وٕنکِکۍ ایگزام، برونٛہہ اوس ایگزام آسان لیکھُن کاکدس پٮ۪ٹھ۔ پننہِ جایہِ اوس یُس زیادٕ ورق لیکھِ ہے، سُہ اوس دَپان، "مےٚ آسن زیادٕ نمبر۔" کاغذ ٲسۍ منٛگان بیٚیہِ، "مےٚ دِ حظ بیٚیہِ کاکُد، مےٚ دِ حظ بیٚیہِ کاکُد۔" تہٕ ہٲبتھ اوس گژھان، ییٚمۍ یہِ دۄیہِ ترٛیٚیہِ لٹہِ کاکد مٔنٛگۍ، یہِ ہا آسہِ فٔسٹ۔ مگر کُنہِ ساتہٕ اوس سُہ آسان کم نمبرن منٛز، یا تہٕ اوس آسان فیل۔ فیل۔ اَمیُک معنی گوٚو کہِ ٹُو the point ٲسۍ نہٕ تِم ورق آسان کِہیٖنۍ۔ کِہیٖنۍ۔ فن درٛاو، یُس ماڈٲرٕن ٹرینڈ چھےٚ وٕنکیٚس پرنٕچ، لیکھنٕچ، تعلیٖم ہٕنٛز تہٕ امتحانن ہٕنٛز، سۄ چھےٚ ٹُو the point. سۄ چھےٚ یَتھ زَن وَنان چھِ ڈِجِٹل، ڈِجِٹل ایج۔ ییٚتٮ۪ن ڈِجِٹل اِنڈیا چھُ، تَتٮ۪ن چھِ أسۍ ڈِجِٹل ایج منٛز بسان۔ صحیح۔ گوٚو، أسۍ چھِ وٕنکیٚس نٮ۪ٹ اونٛگجہِ کران۔ یِم کینٛژھا سوال آسن، جواب آسن، کینٛہہ معلوٗم آسہِ کرُن، سُہ چھُ نٮ۪ٹ اونٛگُج۔ چھا؟ صحیح حظ۔ گوٚو، سٲنۍ کِتاب چھِ وٕنکیٚس سٲنِس چندس منٛز دُنہِچ کِتاب، ورلڈ لیولہِ پٮ۪ٹھ سٲری فن چھِ اتھ کِتابہِ منٛز۔ تہٕ اَسہِ چھُ اللہ تعالیٰ ونان، ییٚمہِ قٕسمُک زمانہٕ تۄہہِ ہایہِ رۄخ، ییٚمہِ قٕسمُک زمانہٕ تۄہہِ ٹرینڈ ہایہِ، تُہۍ تہِ ہٲیِو سُہ یورٕ ٹرینڈ، کیٛازِ تۄہہِ منٛز تہِ آسن تِم فن۔ انشاءاللہ۔ اگر وٕنکیٚس تہِ أسۍ کاغذ ورقن ہٕنٛدۍ پٲٹھۍ امتحان ہٮ۪مو، تہٕ بٲگراوو گۄڈٕ شیٖٹ، تِم یہِ ہسا یہِ آنسر شیٖٹ، تِم چھِ آسان بذاتِ خۄد 5-10 ورق۔ پتہٕ منٛگو بیٚیہِ، سُہ سسٹمٕے گوٚو ختم۔ علی محمد ییٚتہِ ژےٚ وۄنۍ۔ وٕنکیٚس چھُنہٕ کاغذٕے، وٕنکیٚس چھُ گرن منٛزٕے ہٮ۪وان امتحان، سُہ چھُ گرنٕے منٛز آسان ووتمُت، یہِ ہسا یہِ توٚتن یوٚتن واتُن آسہِ۔ واتُن گژھِ۔ قرآن چھُ ونان اَسہِ، تُہۍ تہِ ہٲیِو سُہ فن، ییٚتٮ۪ن تُہۍ ڈِجِٹل یہِ ہسا یہِ تبلیغ کٔرِو، یعنی ٹُو the point کٔرِو أمِس بچس، ییٚمِس کاغذن ہٕنٛز زیادٕ وۄنۍ ضروٗرت چھنہٕ، کاغذ تہٕ قلم چھُنہٕ وۄنۍ تُلٲنی کانٛہہ۔ مےٚ چھُنہٕ باسان۔ صحیح۔ وۄنۍ، تہٕ یہِ چھُ اسلام، یہِ چھُ ٹرینڈ، کیٛازِ سون قرآن چھُ، یہِ چھُ، یہِ ہسا یہِ مُقابلہٕ کران پرٛٮ۪تھ ایجہِ، پرٛٮ۪تھ زمانس۔ قیامت دۄہ کیٛاہ، آز پتہٕ 20 ؤری کیٛاہ آسہِ، تتھ تہِ کرِ یہِ مُقابلہٕ۔ آز پتہٕ 100 ؤری یا قیامتس تام کیٛاہ گژھِ، تتھ تہِ کرِ یہِ مُقابلہٕ۔ صحیح۔ یہِ آز برونٛہہ اوس، تتھ سۭتۍ تہِ چھُ أمۍ یہِ ہسا یہِ برابر چیلنجس جواب دیُتمُت۔ تہٕ ییٚلہِ زَن أسۍ وٕنکہِ ساینٹِفِک ایجہِ منٛز چھِ، ییٚتٮ۪ن مِنٹَن منٛز أسۍ سٲرسٕے دُنیاہَس یِوان چھِ، یہِ ہسا یہِ پھیٖرِتھ، تَتٮ۪ن چھُ اَسہِ اِسلام تہِ اَمی آیہِ پیش کَرُن أمِس وٕنکہِ کِس PhD scholars یا اِنجیٖنَرَس یا ڈاکٹرَس، ییٚتٮ۪ن سُہ مطمئن گژھِ، مےٚ نہ لوٚگ نہٕ زیادٕ ٹایم کِہیٖنۍ، مےٚ آیہِ بیٚیہِ کَتھ سَمٕجھ کَم ٹایم۔ انشاء اللہ الرحمن۔ صحیح حظ۔ تہٕ لہذا تبرکن تُہنٛدِ موٗجوٗب، اگر تُہۍ یژھِو۔ انشاء اللہ الرحمن۔ اگر تُہۍ وَنان چھِو تیٚلہِ، اگر نہٕ وَنان چھِو تیٚلہِ گژھِ جان، مےٚ باسان پتھر بِہُن، سُہ گژھِ زیادٕ جان، اگر تۄہہِ تکلیٖف گژھِ نہٕ۔ نہ حظ، فرمٲیِو حظ، انشاء اللہ۔ اللہ تعالیٰ وَنان، یہِ چھِ غارٕچ دٔلیٖل، باقٕے کھیوٚو مےٚ سورُے۔ ییٚلہِ غارس منٛز دٲخل گٔے حضرت رحمت للعالمین صلی اللہ علیہ وسلم۔ بیٚیہِ حضرت ابوبکر صدیق رضی اللہ تعالیٰ۔ تَتھ کیٛاہ ٲسۍ تِم گُنسہٕ وُنسہٕ، یہِ نہ تِم، تہِ چھُنہٕ مےٚ وَنُن کینٛہہ۔ دَپان ییٚمہِ یُس حُکُم اوس تَمہِ ساتہٕ کیو کٲفرو کوٚرمُت، یہِ ہسا درٛاو ییٚتہِ، اَتھ لَبنَس ہسا چھےٚ ییٖژ اُجرت، یُس أمِس ژھٲنٛڈِتھ اَنہِ۔ گوٚو، پتہٕ پتہٕ ٲسۍ یِمن پکان، أڑۍ ہُپٲرۍ، أڑۍ یپٲرۍ، أسۍ وٕچھو یہِ کپٲرۍ درٛاو۔ تہٕ ییٚلہِ ہُم ژاے اَتھ غارس منٛز، اوٚتَتھ تہِ وٲتۍ ژھانٛڈن وٲلۍ۔ بالکل وٲتۍ اوٚتَتھ۔ أنٛدرٕ آیہِ نظرِ یِم، أنٛدرِمٮ۪ن آیہِ یِم نظرِ۔ مگر اکھ حکمت ٲس اللہ تعالیٰ ہن یِتسٕے کالس کٔرمٕژ، دپان تتھ ہسا اوس زالن، زلرِ زال ترٛوومُت۔ تتھ منٛز ٲسۍ کوترن ٹھوٗل ترٛٲومٕتۍ۔ اتھ لٔگۍ واریاہ ٹایم اتھ ٹھوٗل ترٛاونس، زلرِ زالس، مگر یہِ گٔے سیکنڈن منٛز، اتھ لٔگۍ نہٕ سیکنڈ کِہیٖنۍ۔ اکھ أکۍ ووٚن أکِس، ہے، مےٚ باسان یتھ گۄپھِ منٛز ما آسن۔ بیٚیہِ ووٚنُس، ہے، ژٕ ما چھُکھ پاگل گوٚمُت؟ اتھ ہے ٹھوٗل چھُ منٛز، سُہ ژھیٚنہِ ہے نا زال تیٚلہِ، ییٚلہِ یِم اژن۔ دوٚپنس، آ، نہ، مے گٔے غلطی، تیٚلہِ ہسا چھُ۔ گوٚو، یہِ چھُ اللہ تعالیٰ سٕنٛز اکھ مہربٲنی۔ طاقت اکھ، قۄدرت اکھ۔ تہٕ أنٛدرِم یِم چھِ، أنٛدرٕ کٔژ نفر چھِ؟ زٕ نفر۔ اکھ چھُ حضرت رحمت للعالمین صلی اللہ علیہ۔ بیٚیہِ چھُ حضرت ابو بکر صدیق رضی اللہ۔ اکھ چھُ نبی، بیٛاکھ چھُ أمِس ثانی، یا مقتدی ؤنِوس، یا مُریٖد ؤنِوس، یا اُمتی ؤنِوس، چھا؟ صحیح حظ۔ اکھ چھُ پیٖر، بیٛاکھ چھُ مُریٖد۔ مُریٖدس ژاو ہٲبتھ۔ کیٛازِ؟ تٔمۍ وُچھ تہِ باضٲبطہٕ۔ باضٲبطہٕ۔ یہِ چھُ وۄنۍ أتی ژوٚلُس، یا رسول اللہ۔ صلی اللہ علیہ وسلم۔ یہِ ما حظ چھُ ہُہ کیٛاہ؟ لۄتہِ لۄتی آسن ووٚنمُت۔ مےٚ حظ ژاو ہٲبتھ۔ یہِ چھا صحیح وۄنۍ نا؟ صحیح حظ۔ وۄنۍ حظ، اگر حظ تِم نَمے یِتھ پٲٹھۍ، أسۍ یِمو تِمن اَتھِ۔ ہٲبتھ آسہِ ضروٗر۔ کیٛازِ خۄداے سُنٛد ہٲبتھ، یہِ چھُ، ہٲبتھ چھُ پرٛٮ۪تھ کٲنٛسہِ آسان۔ أمِس تہِ ژاو ہٲبتھ۔ کَس ژاو ہٲبتھ؟ حضرت صدیق رضی اللہ۔ سیٚدِ اِنسان۔ اَتہِ ٲس نا، یہِ چھُ وٕچھان تِمن، دوٚپنَس، یا رسول اللہ، اگر یِم بۄن پَہَم نَمَن أسۍ۔ رسول پاکو فرموو۔ صلی اللہ علیہ وسلم۔ تبرکن وَنہٕ بہٕ یی، اَتھ منٛز نیرِ وۄنۍ تُہنٛدِ خٲطرٕ۔ انشاءاللہ۔ ییٚتٮ۪ن خالہٕ بیگن ووٚن، مےٚ چھِ گژھان ییٚتہِ نظرِ لۄکٹی یٲتۍ، تہِ صحیح کَتھ چھَنہ سۄے۔ مگر یِم ییٚتٮ۪تھ لۄکٕٹۍ چھِ، تِم چھِ سٲری پٔرۍمٕتۍ۔ صحیح۔ چھا؟ اہن حظ۔ خالٕے کانٛہہ آسہِ بَچہِ یَس وۄنۍ کَم پوٚرمُت چھُ یا بحیثیتِ غریٖبی یا کُنہِ گوٚمُت آسہِ نہٕ، مگر اکثر لگ بگ چھِ پٔرۍمٕتۍ۔ صحیح۔ بیٚیہِ ہاے سکالر۔ تہٕ اللہ تعالیٰ وَنان، اَمہِ ساتہٕ ہسا ووٚن، اذ یقول، بہٕ دِمہٕ یِہوٚے یوت لفظ۔ اَمیُک معنی چھُ تفسیٖرن منٛز لیکھِتھ، یِم تہِ تفسیٖر چھِ، فرموو ہسا رسول پاک۔ صلی اللہ علیہ وسلم۔ یہِ چھُ پاسٹ ٹینس، فرموو پننِس دوستس، لصاحبہ۔ اَمہِ ساتہٕ کُس چھُ دوست؟ حضرت ابو بکر صدیق رضی اللہ تعالیٰ۔ یتھ وۄنۍ یارِ غار ونان چھِ۔ اَمہِ غارُک دوست، تٔمِس ووٚنُن، لا تحزن، یہِ نہٕ کھوژکھ، مہ کھوژ۔ ان اللہ معنا، بے شک چھُ خداے اَسہِ دۄن سۭتۍ۔ یہِ چھُ ترجمہٕ۔ ییٚتٮ۪ن چھِ عربی سکالرس تہِ، خاص کر یُس وٕنکیٚس وُنۍ ووٚتھ بچہِ، مےٚ چھِ گۄڈٕنِچ لٹہِ أہنٛدۍ کینٛہہ کلام بوٗزمٕتۍ، سُہ گوٚو شوکت صٲب، سلیٖم صٲب۔ ٹو the point کٔر أمۍ آیت پیش، ٹو the point کٔرِن واقعات اتھ پیش، منٹ آسن 10، 15 لٔگمٕتۍ۔ اکھ موضوع کوٚرُن مُدلل پیش، یِہوٚے گوٚو یِتھی سکالر ییٚلہِ بِہِتھ آسن، یِمنٕے لایق چھُ digital education, digital age, یتھ أسۍ ونان چھِ وٕنکیٚس انڈیاہس منٛز ڈِجِٹل انڈیا۔ بہٕ گوٚوُس تیوٗت مُتٲثِر، نۄمن 10 مِنٹن ییٚتٮ۪ن أمۍ، یا 10 مِنٹ آسن یا 15 مِنٹ زیادٕ سے زیادٕ گٔمٕتۍ، أمۍ کٔر قرآن چہِ أکِس آیتہِ تفسیٖر، یۄس مےٚ شاید بابلہ صٲبنِس مجلِس منٛز نہ اوترٕ۔ اہن حظ۔ تتٮ۪ن چھےٚ مےٚ یہِ آیت تہِ پٔرمٕژ، یہِ تہِ اوس تمہِ ساتہٕ تٔتی۔ تہٕ بہٕ گوٚوُس واریاہ خۄش تہٕ گۄڈٕ کرٕ بہٕ أہنٛزٕے ذِکِر، پگہُک جمعہ دِمہٕ بہٕ أمۍ سٕے تبلیغ کرنہٕ۔ مےٚ چھُ گۄڈٕنِچ لَٹہِ أہٕنٛدۍ یِم کلام بوٗزمٕتۍ۔ پگہُک وارٕ کارٕ یُس جمعہ یِیہِ، تہٕ انشاءاللہ کہِ کُس موضوع تُلہِ یہِ، کیٛاہ وَنہِ یہِ، کِتھ پٲٹھۍ وَنہِ یہِ، یہِ چھُ تقریٖباً چھُ وُنہِ 6-7 دۄہ، یہِ چھُ انفارمیشن أمِس یا عرض أمِس یا حُکُم نہٕ کینٛہہ، یہِ ہسا یہِ کَرِ یہِ پیش، تِکیٛازِ بہٕ گوٚوُس خۄش۔ تہٕ ییٚتٮ۪ن وۄنۍ اللہ تعالیٰ چھُ ییٚتٮ۪ن وَنان، تہٕ عربی چھا ییٚتہِ پوٚرمُت کٲنٛسہِ؟ عربی چھُنہ پوٚرمُت، دارالعلومن وٲلۍ ییٚتہِ آسان نہ ماسٹر، تہٕ سُہ اَتھ لفظس کٔرِو ترجمہٕ۔ تفسیٖر چھِ لیکھان، فرموو ہسا رسول خدا۔ صلی اللہ علیہ وسلم۔ اردو پٲٹھۍ چھِ لیکھان، انہوں نے فرمایا، یا وہ فرماتے ہیں اپنے یار کو، اپنے دوست کو، یا کیٛاہ۔ تہٕ ییٚتٮ۪ن ؤنۍ تو، یہِ چھُنہٕ سہل، یہِ چھُنہٕ، تۄہہِ چھُنہٕ پوٚرمُت، لگ بگ چھُ تۄہہِ عربی تہِ آسہِ تۄہہِ سبجیکٹ، یہِ چھُ سہل مےٚ باسان، یہِ اَتھ کیٛاہ یہِ ترجمہٕ؟ اردو ترجمہٕ یا کٲشُر ترجمہٕ؟ کانٛہہ اگر وۄتھِ تھوٚد، ییٚتہِ چھُنہٕ خۄداے نجات لایہِ نہٕ تٔمِس کانٛہہ، یا یِیَس نہٕ تہٕ تٔمِس چھَنہٕ نہٕ مارکس یا خۄداے نجات۔ اَتھ چھُ لیوٚکھمُت تفسیٖر والیو، یِم تہِ تفسیٖر آسن، تِمو آسہِ لگ بگ لیوٚکھمُت، رسول پاکو ہسا فرموو۔ کٔمِس فرمووُن؟ حضرت ابو بکر صدیق۔ تۄہہِ منٛز ما کانٛہہ یَتھ کیٛاہ یی معنی؟ شوکت سلیٖم، مےٚ باسان اگر میون ترجمہٕ صحیح آسہِ، انشاءاللہ۔ ہٮ۪کوا بوٗزِتھ؟ انشاءاللہ۔ اذ یقول، ییٚلہِ، اذ گوٚو ییٚلہِ، اذ تہِ ترٛٲیِو تُہۍ أتی، اَسہِ چھُ یَتھ لفظس سۭتۍ۔ فرماوان چھِ، ییٚلہِ فرماوان چھِ، یا ییٚلہِ فرماوِ۔ ییٚلہِ فرماوان چھِ، مگر اصلی گوٚژھ آسُن قال۔ اصلی گوٚژھ آسُن قال۔ قال۔ لصاحبہ۔ ووٚن ہسا رسول پاک صلی اللہ علیہ وآلہ وسلم۔ پننِس یارس، مہ سا کھوژ، بہٕ چھُس، اَسہِ دۄن سۭتۍ چھُ اللہ تعالیٰ سٮ۪ٹھاہ۔ گوٚژھ آسُن یی۔ صحیح حظ۔ قال، کیٛازِ آز برونٛہہ 1500 ؤری چھے یہِ کَتھ۔ یہِ چھُ پاسٹ ٹینس چھا؟ صحیح۔ مگر اَتہِ چھُ یقول۔ معنی چھُ وَنان یی، کٲشُر معنی کہِ فرماوان چھِ رسول خدا پننِس یارس۔ صلی اللہ علیہ وآلہ وسلم۔ مہ کھوژ، اَسہِ دۄن سۭتۍ چھُ خدا۔ مےٚ باسان عقلہِ اگر کٲم ہٮ۪مو، یہِ لفظ چھُ غلط، خدا دِ نجات۔ مگر چھُ قرآنس منٛز، تیٚلہِ ما آسہِ غلط؟ نہ۔ یہِ لفظ چھُ ٹھیٖک، قال گوٚژھ آسُن سانہِ عقلہِ، مگر سٲنۍ عقل گژھِ ٹھیٖک کِنہٕ خۄداے سُنٛد حُکُم گژھِ؟ خۄداے سُنٛد حُکُم۔ لہذا کیٛاہ آسہِ صحیح؟ یقول۔ یقول۔ یقولُک معنی گوٚو وَنان چھُ، گوٚو وٕنکیٚس چھُ تیٚلہِ وَنان۔ وَنان۔ انشاءاللہ۔ حضرت صدیقس رضی اللہ۔ صحیح۔ مگر کَتھ کَرٕچ چھےٚ؟ 1500 ؤری۔ اَتہِ کیٛاہ گژھِ آسُن؟ قال، فرمایا رسول پاک۔ صلی اللہ۔ فرموو رسول پاکن، صحیح چھُ یی۔ پننِس دوستس مہ سا کھوژ، بہٕ چھُس، اَسہِ دۄن سۭتۍ چھُ خۄدا۔ خۄدا۔ مگر یہِ چھُ وَنان، فرماتے ہیں، فرماتا ہے، فرماوان چھِ۔ تیٚلہِ چھا وٕنکیٚس سُہ غارس منٛز؟ تیٚلہِ چھا وٕنکیٚسٕے سُہ ژوٚلمُت؟ مگر یہِ چھُ قرآن۔ قرآن۔ تمام ورلڈ کٮ۪ن علماء۔ چھُس بہٕ دَپان دٔلیٖل کیٛاہ چھِ؟ اکھ پیٖر چھُ ییٚتی، أڑۍ پیٖر گٔے، گٔمٕتۍ آسان، واقعہ کۭتیاہ آسان دۄہس آمٕتۍ وننہٕ۔ مےٚ کوٚر اکھ ڈِجِٹل لفظ۔ تمام ورلڈس چھُس بہٕ ونان، ییٚتٮ۪ن کیٛازِ ونان اللہ تعالیٰ یقول؟ ییٚلہِ زن ونُن چھُس علمہٕ کہِ لحاظ، سانہِ لحاظ، عقلہِ لحاظ قال۔ فرموو رسول خداے۔ صلی اللہ علیہ وسلم۔ حضرت ابوبکر صدیقس مہ سا کھوژ، اَسہِ دۄن سۭتۍ خۄدا چھُ، یی گژھِ آسُن۔ صحیح۔ ییٚمۍ نہٕ پوٚرمُت چھُ، تٔمِس تہِ آو یہِ سمجھ۔ صحیح۔ مگر یہِ چھُ ونان، خۄدا چھُ ونان، قرآن چھُ ونان۔ یقول، فرماوان چھِ رسول خدا صلی اللہ علیہ وسلم پننِس یارس، اَسہِ دۄن سۭتۍ چھُ خۄدا، لہذا مہ کھوژ۔ علمہٕ کہِ لحاظ تہٕ عقلہِ لحاظ گوٚژھ ہیٚرِم آسُن قال، مگر قرآن چھُ لیکھان یقول۔ یقول۔ صحیح آسیا قرآنُک کِنہٕ سٲنۍ عقل؟ نہ حظ، قرآن۔ وۄنۍ چھُ سوال سپدان، کیٛازِ چھُ ونان یہِ وٕنکیٚس، یہِ کیٛازِ چھُ پریزنٹ ٹینس ہاوان؟ یہِ چھُ سوال، اتھ کر یی جواب؟ لگ بگ یِیَس نہٕ کینٛہہ۔ صحیح۔ پتہٕ چھُ لصاحبہ، وۄنۍ پکو أسۍ برونٛہہ کُن۔ ونان چھُ پننِس یارس مہ سا کھوژ۔ یہِ کیٛاہ دٔلیٖل چھِ؟ اتھ منٛز کیٛاہ راز چھُ؟ حضرت ابوبکر صدیق چھُ یار رسول خدا۔ صلی اللہ۔ مگر وٕنکیٚس کیٛازِ ونان اللہ تعالیٰ، وٕنکیٚس کیٛازِ معنی دِوان یہِ کہِ وٕنکیٚس تہِ ہسا چھُ رسول خدا ونان؟ انشاءاللہ۔ کُس لفظ؟ لا تحزن۔ تحزن۔ مہ کھوژ۔ مہ کھوژ۔ گوٚو یہِ مہ کھوژ لفظ چھُ کر گوٚمُت گۄپھِ منٛز؟ یہِ چھُ گۄپھِ منٛز آمُت وننہٕ۔ مگر معنی چھُ وٕنکیٚس تہِ چھُ رسول خدا ونان پننِس یارس مہ سا کھوژ۔ بے شک، صحیح۔ کینٛہہ نہ، صحیح حظ، صحیح۔ وجہ کیٛاہ چھُ تیٚلہِ؟ اگر اتھ وۄنۍ یتھ کہِ حالانکہ بہٕ وَنہٕ وۄنۍ یُتُے۔ تہٕ اگر خۄشک صٲبٕے تھوٚد وۄتھِ تہٕ تبرُکن۔ تہٕ یا یِم علماء ییٚتٮ۪تھ ٲسۍ، یا 8 دۄہ چھِ یا 10 دۄہ یا رٮ۪تھ۔ تہٕ اَمہِ اوکُن پَکھ نہٕ بہٕ کِہیٖنۍ۔ گوٚو یقولُ، یِہوٚے غارٕچ آیت چھےٚ یہِ سورہ توبہ، یہِ چھےٚ غارٕچ آیت۔ اہن حظ۔ اذ یقولُ لصاحبہ، ییٚلہِ فرماوان چھِ، یہِ معنی۔ یہِ معنی، صحیح۔ فرماوان چھِ، یعنی وٕنکٮ۪س۔ وٕنکٮ۪س۔ پننِس دوستس، لصاحبہ، پننِس یارس حضرت ابوبکر صدیق رضی اللہ۔ لا تحزن، مسا کھوژ۔ ان اللہ معنا، بے شک چھُ اَسہِ دۄن سۭتۍ خۄدا۔ خۄدا۔ یہِ چھُ عربس تہِ، تَلہٕ سا یہِ صُبحس اَتھ دِنۍ جواب رٕتۍ۔ تہٕ اَسہِ چھُنہٕ وۄنۍ، نہ چھُ یہِ گُمنڈ، نہ چھُ یہِ تکبر، نہ چھُ یہِ ہاو باو، نہ چھُ یہِ ریا، نہ چھُ یہِ کٲنٛسہِ ہٲبتھ، نہ چھُ اَتھ منٛز کٲنٛسہِ دباو۔ یہِ چھُ قرآن۔ قرآن، صحیح۔ تفسیٖرن پٔرِو تُہۍ، گرِ پٔرِو تُہۍ تفسیٖر، وۄنۍ تَتہِ لیکھِو، تَتہِ وٕچھِو تُہۍ ترجمہٕ کیٛاہ چھُ لیوٚکھمُت۔ یعنی علماء یِم زَن 700 ؤری، 600 ؤری برونٛہہ بٔڑۍ مُستند تفسیٖر چھِ، تَتہِ وٕچھِو۔ حالانکہ مےٚ چھُنہٕ کانٛہہ تفسیٖرا پوٚرمُت، مےٚ چھُنہٕ کانٛہہ دارالعلومس منٛز پوٚرمُت۔ بہٕ چھُس سوال کران، میٖڈیا چھُ وٕنکیٚس وٕچھان، یہِ ورلڈ لیولہِ پٮ۪ٹھ چھُ ییٚتٮ۪ن اوترٕ سُہ ویٖڈیو، ہُہ تہِ ویٖڈیو تہِ، یہِ ویٖڈیو تہِ، تَمہِ حسابہٕ بوزان نا یہِ صُبحس۔ انشاءاللہ۔ یہِ چھُ سوال مےٚ۔ ییٚلہِ جواب یی نہٕ یا یی، پتہٕ وٕچھو، پتہٕ وَنہٕ تِمن دٔلیٖل کیٛاہ چھےٚ ییٚتہِ۔ صحیح۔ خۄداے کیٛازِ چھُ پریزنٹ ٹینس استعمال کران، ییٚلہِ زن یہِ 1500 ؤری برونٛہہ چھِ کتھ۔ اگر یہِ راتٕچ آسہِ ہے کتھ، راتھ تہِ یی ہے کالہ۔ صحیح۔ راتٕچ کتھ تہِ یی ہے کالہ۔ رٮ۪تھ برونٛہہ یۄس آسہِ یا دۄہ برونٛہہ، مگر یہِ چھِ 1500 ؤری، 1400 ؤری برونٛہہ کتھ۔ اتھ کیٛازِ چھُ ونان سُہ فرماوان چھُ رسول خدا؟ صلی اللہ۔ یعنی وٕنکیٚس چھُ فرماوان رسول خدا۔ صلی اللہ۔ حضرت ابوبکر صدیقس لا تحزن۔ وٕنکیٚس چھےٚ، نہ چھُ حضرت ابوبکر صدیق اَسہِ نِش، نہ چھُ بظاہر رسول خدا اَسہِ نِش۔ سوال چھُ یی ورلڈس کہِ وٕنکیٚس یہِ کیٛازِ وٕنکیُک زمانہٕ کران خدا تعالیٰ اَتٮ۪ن پیش؟ تۄہہِ ما گوٚو کینٛہہ؟ یہِ ما چھُ شروٗع کینٛہہ؟ نہ حظ۔ بس بہٕ پَکہٕ نہٕ باقیَس کِہیٖنۍ۔ تہٕ پَتھ روٗد وۄنۍ حضرت ابوبکر صدیق، یِمے چھِ قرآنَس منٛز نۄقطہٕ۔ یَتھ ذالک تَوَے چھُ لیکھِتھ سُہ قرآن، گۄڈٕنیُک لفظ۔ ورلڈ چھُ وٕنکیٚس پریشان اَتھ لفظس پٮ۪ٹھ۔ کم کم فون چھِ یِوان، اَسہِ حظ چھِ پریشان، اَسہِ اَڑٮ۪ن چھِ بَتَس منٛز اَتھٕ گٔمٕتۍ روٗزِتھ، أڑۍ چھِ ہٮ۪وان وَدُن، فون کران کران، مےٚ أسۍ نہ حظ چھِنہٕ ضوٚرتھٕے کران ژےٚ فون کرنٕچ، ییٚمہِ کُے قسم چھُ یہِ۔ حقیٖقت۔ أسۍ چھِنہٕ تھٮ۪کنہٕ موٗجوٗب یہِ وَنان، مگر بہٕ چھُس وَنان ییٚتہِ تمام ورلڈس یہِ، اگر کَتھ چھےٚ پاسٹٕچ، اگر کَتھ چھےٚ برٛونٛہِم، اَتٮ۪ن یی ہے سیوٚد کالہ، ییٚتٮ۪ن حضرت موسیٰ تہِ ژوٚل، ییٚتٮ۪ن حضرت موسیٰ تہِ ژوٚل۔ علیٰ نبینا علیہ السلام، یِتھَے پٲٹھۍ ژوٚل حضرت موسیٰ، حُکُم آس، اکھ شخص آس برونٛہہ کُن، دوٚپنَس، ہے، ژےٚ مُتعلِق کٔر پالسی فرعونن مارنٕچ، لہذا نیر۔ سُہ درٛاو، کھۄژان کھۄژان درٛاو، دوٚپُن، وۄنۍ کوٚت گژھٕ بہٕ؟ حٲران گوٚو، واتان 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 ووت مدین۔ کوٚت ووت؟ مدین۔ أکِس شہرس منٛز۔ کِتھ پٲٹھۍ ووت، تہِ ووٚن نہٕ مےٚ کِہیٖنۍ، مےٚ ووٚن ژھوٚٹِتھ لگٲو مےٚ ڈِجِٹل وۄٹھ۔ حضرت موسیٰ ییٚلہِ درٛاو، اَتھ کوٗتاہ کال لگہِ وَننَس کَپٲرۍ کَپٲرۍ درٛاو، کُس کَم آے؟ مےٚ ما ووٚن تہِ کِہیٖنۍ۔ مگر مےٚ ووٚن ییٚتہِ ییٚلہِ ووت مدین، مےٚ چھِ کَتھ وَنٕنۍ اَصٕل ہُہ ییٚمیُک۔ صحیح حظ۔ لگٲو مےٚ وۄٹھ، ڈِجِٹل وۄٹھ۔ ییٚلہِ ووت شہرِ مدینس منٛز، أکِس بُڈٕ سُنٛد گرٕ حضرت شعیب۔ شعیب، علیٰ نبینا علیہ الصلوۃ والسلام۔ کتھا باتھا کٔرٕکھ، دوٚپنس، ژٕ کتہِ یور؟ دوٚپنس، ہے، بہٕ چھُس ژلان۔ بہٕ چھُس ژلان ژلان ووتُس یور۔ کِتھ پٲٹھۍ ووت، تہِ تہِ وَنہٕ نہٕ بہٕ کِہیٖنۍ۔ دوٚپنس، لا تخف۔ قال، تَتہِ چھُ لیکھِتھ قال، مُترٲوِو قرآن۔ صحیح۔ تَتہِ چھُ لیکھِتھ قال۔ قال۔ اللہ تعالیٰ وَنان، فرمووُس حضرت شعیب علیٰ نبینا الصلوۃ والسلام۔ لا تخف۔ مہ کھوژ۔ نجوت من القوم الظالمین، ژےٚ لوٚبُتھ نجات ظٲلِم قوم نِش۔ یعنی یِمن ظٲلمن ہٕنٛدِ بیٖمہٕ ژٕ ژلان چھُکھ، وۄنۍ آکھ ژٕ مےٚ نِش، ژےٚ لوٚبُتھ نجات۔ نجات۔ اَسہِ چھُ قالہٕ سۭتۍ، تَتٮ۪ن چھُ قرآن وَنان قال۔ قال۔ فرموو حضرت شعیب۔ شعیب علیہ۔ کَتھ کَرٕنۍ چھِ برٛونٛہِم۔ برٛونٛہِم۔ یہِ کَتھ تہِ برٛونٛہِم چھےٚ۔ صحیح حظ، صحیح۔ اگر یہِ بہٕ چھُس وَنان راتھ اوس جُمعہ، راتٕچ کَتھ آسہِ، تَتٮ۪ن تہِ اوس قال۔ قال۔ ییٚلہِ یہِ 1500 ؤری برٛونٛہہ چھےٚ کَتھ، اَتٮ۪ن کیٛازِ یقول؟ یہِ چھا خۄداے کینٛہہ، خۄداے دِنہٕ یَتھ قرآن چھا تیٚلہِ غلط؟ نعوذ باللہ، نعوذ باللہ۔ ییٚتٮ۪ن چھُ قال حضرت شعیب سٕنٛدِ، قال فرموو حضرت شعیب علیہ نبینا۔ کٔمِس فرمووُن؟ حضرت موسیٰ۔ ییٚلہِ نا اکھ أکِس سۭتۍ کَتھ کٔرٕکھ، ژٕ کَتہِ حظ یور؟ تٔمۍ دوٚپ، بہٕ حظ چھُس ژلان، بہٕ حظ ووتُس وۄنۍ ژےٚ نِش۔ سورُے واقعہ ووٚن نہٕ مےٚ کِہیٖنۍ۔ دوٚپنَس، ییٚلہِ مےٚ نِش آکھ، قال حضرت شعیب۔ شعیب۔ قال، قرآن وَنان قال، لا تخف۔ یہِ لا تخف کس وَنان؟ حضرت موسیٰ۔ معنی چھُ ہُتٮ۪ن تہِ لا تحزن، مہ گژھ نہٕ، یعنی گرٛین کِہیٖنۍ۔ لا تخف، مہ کھوژ کِہیٖنۍ۔ ہُتٮ۪ن چھُ لا تخف، ییٚتٮ۪ن چھُ لا تحزن۔ مگر اَسہِ چھُ لفظ قال سۭتۍ۔ قال فرموو حضرت شعیب علیہ نبینا علیہ الصلوۃ والسلام۔ حضرت موسیٰ علیہ نبینا۔ قال لا تخف، مہ کھوژ وۄنۍ۔ نجوت، ژےٚ لوٚبُتھ نجات من القوم الظالمین۔ تَتٮ۪ن اگر قالا چھُ تہٕ صحیح چھُ باسان اَسہِ یی، قالا تہٕ صحیح لیکھِتھ چھُ یی۔ ییٚتٮ۪ن کیٛازِ چھُ یقولو، ییٚلہِ رسول پاکن فرموو 1500 ؤری برٛونٛہہ حضرت ابوبکر صدیقس غارس منٛز، اتھ نیران چھُ ترجمہٕ اصل پٲٹھۍ، فرماوان چھِ حضرت رحمت للعالمین، حضرت ابوبکر صدیقس، یا صدیق، مہ سا کھوژ، لا تحزن، مہ ہےٚ وہم، ان اللہ معنا، بے شک چھُ خدا اَسہِ تُہنٛد سۭتۍ۔ قالا تہِ ووٚن مےٚ، قالا تہِ، یہِ چھُ سوال۔ سوال چھُنہٕ اَمہِ لحاظ کہِ بہٕ چھُس یِمن بحث مباحث کرنہٕ خٲطرٕ گژھان۔ سوال چھُ قرآنس ہیٚیِو وارٕ سان۔ صحیح، صحیح۔ سوال چھُ قرآن سمجھِو۔ قرآن چھُنہٕ دٔلیٖل کران پیش، دۄن ترٛٮ۪ن دۄہن ہٕنٛز دٔلیٖل تہٕ پتہٕ آسہِ نہٕ تیوٗتاہ پویِنٹ کِہیٖنۍ۔ صحیح حظ۔ ییٚمۍ کوٚر أمۍ شوکت صٲب یِمن 10 مِنٹن تھوٚد، مےٚ باسان، أمۍ کوٚر بٔڑ بار تبلیغ۔ أمۍ دِژ اکھ ژیرمٕنۍ اکھ اَکہِ آیہِ کریٖمٕچ تفسیٖر کٔرٕن۔ بیٚیہِ کٔرٕن ٹُو the point اَتھ سۭتۍ أمۍ کینٛہہ واقعہ۔ یِہوٚے کھوٚت مےٚ پسنٛد کہِ أمِس دوٚپ مےٚ پگاہ جُمعہ چھُ ژےٚ یُن۔ أمِس سۭتۍ چھُنہٕ نتہٕ بِچارَس مےٚ کانٛہہ، یہِ ہسا یہِ، اَتھ بارَس منٛز مےٚ کَتھ کٔرمٕژ، نہ أمی، نہ أمِسٕے تَمان تہٕ نہ چھُ مے خیال۔ مگر اوترٕ پٮ۪ٹھ اوسُس بہٕ سونٛچان، أمِس ہا وٕچھِ ہا بہٕ، یہِ ہسا یہِ اندازِ بیان کیٛاہ چھُ، کیٛازِ اَتہِ حظ چھِ خلق آسان پَتہٕ أڑۍ دُشمَن تہِ دوست تہِ۔ تہٕ لہذا کوٚر مےٚ ییٚتٮ۪ن یہِ پگہٕکہِ جُمعہ خٲطرٕ سِلیکٹ کہِ یہِ دی تۄہہِ، یہِ دی مےٚ تبلیغ اَکھ، کُس موضوع آسٮ۪س، کیٛاہ نہٕ آسٮ۪س۔ تہٕ بہرحال یہِ چھِ مجلس۔ انشاءاللہ۔ وۄنۍ گژھٕ نہٕ بہٕ کِہیٖنۍ اورٕ یورٕ، کیٛازِ بہٕ گژھٕ نہٕ اورٕ یورٕ۔ انشاءاللہ الرحمن، یہِ چھُ دُنیا گژھُن اورٕ یورٕ۔ صحیح حظ، انشاءاللہ۔ صحیح حظ، صحیح حظ۔ کیٛازِ فرمووُکھ، انسان چھُ بوٚڑ دُنیا۔ اَڑیو ووٚن یہِ چھُ لۄکُٹ دُنیا، اَڑیو ووٚن یہِ چھُ بوٚڑ دُنیا۔ تھٲیتو لۄکٹُے تہٕ لۄکُٹ دُنیا تہِ چھا کم؟ ہے، ییٚتہِ گُتریلس اَنٛدٕے چھُنہٕ حظ؟ بڈگٲمۍ ڈسٹرکس تہِ اَنٛدٕے چھُنہٕ، کشمیٖرس پتہٕ۔ ییٚلہِ وَنوس وۄنۍ لۄکٹُے دُنیا تہٕ اَتھ تہِ چھا کانٛہہ؟ نہ حظ۔ انشاءاللہ الرحمن، بہٕ ناو کَرٕ مان تہٕ مےٚ ووٚن اوترٕ میٖڈیا والٮ۪ن تہِ، مےٚ مہٕ کٔرِو تُہۍ پریشان۔ تُہۍ مہٕ کٔرِو مےٚ پریشان، تُہۍ پرٛژھِو مےٚ اَکہِ اَکہِ پیٖنٛتہِ گۄڈٕ پٮ۪ٹھٕ۔ اَکھ ٹُکوڑ، اَکھ ٹُکوڑ، تِمَن چھِ کٲم آسان تِژھٕے، لہذا ییٚلہِ بہٕ اَتھ سۭتۍ زیٖر زیٖر دِمہٕ، تیٚلہِ چھُو تُہۍ لۄکٹِس دُنیاہَس سۭتۍ زیٖر زیٖر کران۔ تیٚلہِ مۄکلِوا ییٚتہِ، نہ مۄکلِوا ییٚتہِ، مگر مےٚ ہیٚکہِ گۄڈٕ خۄدا تعالیٰ جواب، ہے، ژٕ کُس ظٲلِم بَنیوکھ یوٗت ییٚتٮ۪ن ژےٚ یِم وَنٛدَس رٲژَن مُتعلِق، تہٕ لہذا کَرٕ بہٕ تٔتی سٹاپ۔ تہٕ بہرحال، ییٚتٮ۪ن ووت وۄنۍ بیٛاکھ بٕڑٕ اکھ تھوٚد۔ کھال مےٚ ہُہ۔ أہٕنٛزٕ کَتھٕ کَتہِ آیو تۄہہِ سَمٕجھ، تۄہہِ کوٚروٕ اَتھ؟ مےٚ دوٚپ، تۄہہِ آیو نہٕ سَمٕجھ۔ أمِس کیٛاہ ضروٗرت پیٚیہِ ییٚتٮ۪ن کھڑا گژھُن؟ کھال بیگ ییٚتٮ۪ن گُرۍ گلمان بہٕ أمِس وَنان چھُس۔ اَتٮ۪ن وۄتھے تھوٚد علی محمد، یُس رِٹایر اکھ، یہِ ہسا یہِ، آفیسر چھُ، ہیڈ ماسٹر چھُ۔ گوٚژھ سا وۄتھُن یِہوٚے؟ اَتٮ۪ن گوٚژھ بیٚیہِ کانٛہہ ما آسہِ ییٚتٮ۪ن بٕڑٕ تَمہِ لحاظہٕ نوکر پیش کَتھ منٛز، سُہ گوٚژھ وۄتھُن۔ کھالہٕ بیگٕے گلمان کیٛازِ؟ کھالہٕ بیگسٕے کیٛازِ آیہِ دعوت؟ علی محمدس کیٛازِ آیہِ نہٕ دعوت؟ یہِ تہِ چھُ سوال مےٚ گژھان۔ مثلاً لۄکچن۔ پتہٕ یِم تٔمۍ 2 مِنٹن کتھٕ کرِ، تِم آیہِ مے سمجھ۔ وۄٹہٕ تیوٗت آو نہٕ سمجھ، مگر کینٛہہ۔ انشاءاللہ الرحمن، یۄس کھالہٕ بیگن کتھ کٔر، ییٚتٮ۪ن گژھِ بُزرگ آسُن۔ گوٚو یہِ سۄ کتھ اکھ ووٚن نہٕ، ییٚتہِ نَے چھِ ییٚتہِ بُزرگ کانٛہہ۔ ییٚتہِ چھِ وۄنۍ لۄکٹی یٲتۍ، تِم بُزرگ چھِ شہرٕ أڑۍ تِمن حمامن پٮ۪ٹھ بِہِتھ۔ أڑۍ چھِ بیٚیہِ سیبُک چھِ أڑۍ، ہُپٲرۍ چھِ أڑۍ، ییٚتہِ چھُیی نہٕ۔ ییٚتہِ چھُ وۄنۍ بُزرگ کھالہٕ بیگٕے۔ ییٚتہِ چھُ بُزرگ علی محمد، ییٚتہِ چھُ بُزرگ غفار بیگ، ییٚتہِ چھُ بُزرگ ہُہ کیٛاہ رسول ڈار۔ چھا یِمے بُزرگ؟ صحیح۔ کم بُزرگ گژھِ آسُن؟ ییٚتہِ کم چھِ؟ تیٚلہِ چھِ قبرن منٛز کڑُن، محمد علی مقدم چھُ کڑُن، اسد ڈار چھُ کڑُن، میون ہیہَر باب چھُ کڑُن، تیٚلہِ قبرن منٛز تِمے بیٚہن۔ ییٚتہِ چھُیی نہٕ وۄنۍ ؤرۍ اعظم کانٛہہ۔ أمۍ کانٛہہ کتھ ووٚن ؤرۍ اعظم؟ خان بیگس بہٕ ونان، یہِ کتھ وَنان بُزرگ چھُنہٕ ییٚتہِ کانٛہہ؟ مےٚ ہاو یہِ کس وَنان یہِ بُزرگ چھُنہٕ کانٛہہ؟ یہِ چھُ علی محمد چھُنہ بُزرگ؟ غفار بیگ چھُنہ بُزرگ؟ احمد بیگ چھُنہ بُزرگ؟ رسول ڈار چھُنہ بُزرگ؟ ہُہ اسد راتھر بریل چھُنہ بُزرگ؟ اہن، وٕنکیٚس کیٛاہ، اکبر کُٹے چھُنہ بُزرگ؟ خالہٕ بیٚنِس وننس منٛز چھِ کم تام بُزرگ چھِ بیٚیہِ کیٛاہ تام ییٚتہِ تَلہٕ۔ بیٚیہِ کانٛہہ بُزرگ آسان، یِہِنٛزے ایج آسان، تِم تہِ کیٛاہ آسان۔ مگر خالہٕ بیٚنہِ کتھِ چھُس بہٕ سام ہٮ۪وان، تِمن بُزرگن گژھِ ژینوٕنۍ لگٕنۍ۔ خالہٕ بیٚنِس کیٛاہ ضروٗرت پیوٚو ونُن کہِ بُزرگ کتہِ؟ تِم بُزرگ یا ییٚتیُک شور آسان بوزان، خالہٕ بیگٕنۍ کتھ تہِ بوزان تِم، میٛٲنۍ کتھ تہِ بوزان، تہٕ خالہٕ بیگس چھُس بہٕ دباو کران، ژٕ وَن بُزرگ کتھ کوٚرُتھ ژےٚ ناو؟ تہٕ بُزرگو فرموو بُزرگس مُتعلق، بُزرگو فرموو بُزرگس مُتعلق۔ بُزرگ نہ بہ سال، ہاں، نہ بہ دولت۔ بُزرگ نہ سا گوٚو نہٕ بُڑٕ آسنہٕ کہِ لحاظہٕ، وٲنٛسہِ آسنہٕ کہِ لحاظہٕ یا رۄپیو لحاظہٕ۔ ادٕ کیٛاہ بُزرگ بہ عقلس؟ گوٚو عقلی لحاظ یُس آسہِ، اکھ شعوٗر ییٚمِس منٛز آسہِ، تٔمِس آسن کرٛہنُے ریش، گوٚو بُزرگ۔ ہاں، اگر خالہٕ بیگ وَنہِ، یِم بُڑٕ چھِنہٕ ییٚتِکۍ، بُڑس تہٕ بُزرگس کیٛاہ چھُ معنی نیرِ کُنُے۔ مگر بُزرگ چھُ وَنان، ییٚمِس شعوٗر آسہِ، دیٖنی شعوٗر آسہِ، سیٲسی شعوٗر آسہِ، ہر کانٛہہ شعوٗر آسہِ، بُڑٕ وَنو سارنٕے۔ یُس تہِ بُڑیو، میٛٲنۍ پٲٹھۍ أمِس وَنو، أمِس چھِ گَرِ تہِ وَنان پَتہٕ یِم شُرٮ۪ن ہِنٛدۍ شُرۍ بٕڑو، نیٚبرٕ تہِ وَننَس بٕڑو۔ مگر بُزرگ لفظ چھُ واریاہ، بُزرگ چھِ اولیاء، بُزرگ چھِ ریش اوتار مُنی تہٕ یہِ ہسا یہِ بٔڑۍ بٔڑۍ فقیٖر خۄدا۔ کھلبیَس ووٚن، یہِ بُزرگ لفظ کَس ووٚنُتھ؟ ژٕ چھُکھا تِمن وَنان یہِ بُزرگ یِم زَن سٲنِس سماجس دُشمن چھِ؟ ژٕ چھُکھا تِمن وَنان یہِ بُزرگ یِمن نہٕ نظرِ ہی چھُ؟ ژٕ چھُکھا تِمن وَنان یہِ بُزرگ یِمن حسد تہٕ بغض تہٕ گُمنڈ چھُ تقریباً ستھ کٔڑمٕژ ٹیٚنڈٮ۪ن پٮ۪ٹھ تایہِ تام؟ صحیح۔ پگہٕکۍ پٮ۪ٹھ ؤنۍ زِ بُڈٕ کَتہِ چھُ؟ واریاہ بُڈٕ آسان گرِ، بُڈٕ ؤنۍ زِ، بُزرگ گوٚو بیٛاکھ لفظ۔ حالانکہ معنی چھُ کُنُے، ہُہ چھُ فارسی لفظ، ہُہ چھُ کٲشُر لفظ۔ مگر بُزرگ چھُ استعمال یِوان کرنہٕ، مےٚ حظ وُچھ تَتہِ بُزرگ۔ چھِ حظ یہِ معنی؟ صحیح۔ بُڈس تہٕ بُزرگس گژھِ یِہوٚے تھوڑا، ہا چھُ بُڈٕ۔ یہِ چھُ نابکار تہِ آسان بُڈَے، یا اصل آسہِ تٔمِس تہِ وَنان بُڈَے۔ بُڈَے۔ مگر ییٚلہِ بُزرگ وَنان، ژٕ وَنکھا امبیکس بُزرگ؟ یہِ چھا بُزرگ یُس دۄہس 3000 لاگہِ نہٕ؟ یہِ چھُ پھیران مثلاً یہِ ہسا یہِ اَتھ منٛز دَرازَس منٛز۔ نیٚچی تہِ چھُس بوزان، شُرۍ تہِ، مےٚ کیٛاہ کرِ؟ أمِس تہِ وَنان بُزرگ۔ بیٚیہِ چھُ اوقافُک زیُٹھ۔ اوقافُک زیُٹھ تہٕ امبیک، أمِس کوٗتاہ گژھِ آسُن پننہِ جایہِ حٮ۪س تہٕ ہوش، شعوٗر، وۄتھنُک بیٚہنُک۔ أمِس ما آسان آنچن آنچن وٕچھان؟ أمِس ما آسان روٗمن روٗمن وٕچھان؟ یہِ آسہِ دَپان، مےٚ چھُنہٕ وٕچھان کٕہٕنۍ، مےٚ کَرِ دروازٕ بنٛد۔ أمۍ حظ گژھِ وَنُن بُڈٕ، بُزرگ چھُ پَتہٕ۔ تہٕ بُزرگَس مُتعلِق ووٚنُکھ، یِم سا بُزرگ ژٕ وَنَکھ بُڈَس، بُزرگ ہسا چھُ عقلہِ سۭتۍ، بُزرگ چھُ شعوٗرٕ سۭتۍ، بُزرگ چھُ خدمتِ سماجَس سۭتۍ، ییٚمِس جذبہ ایثار آسہِ، ییٚمِس جذبہ ہمدردی آسہِ۔ بہرحال، یۄس کالہٕ خالہٕ بیگن کَتھ کٔر، یی واریاہ کٲلۍ دۄیہِ ترٛیٚیہِ دۄہہِ سمجھ، یہِ ہسا ییٚلہِ اَتھ سونٛچہِ سۭتۍ سۭتۍ روزُن۔ تہٕ لہذا خالہٕ بیگن دِژ کرٛٮ۪کھ، تِم چھِ ییٚمے گامٕکۍ بُزرگٕے وَنوکھ، بہٕ تہِ وَنہٕ وۄنۍ بُزرگٕے۔ تِمن تہِ پَزِ ہے لۄکٹٮ۪ن ہِنٛزِ مجلِس منٛز بِہُن۔ اَمہِ لحاظہٕ کہِ أسۍ وٕچھو، یِم چھا پاگل گٔمٕتۍ یَتھ وَنٛدَس منٛز؟ یِم ما چھِ، یہِ ہسا یہِ، کینٛہہ دُشمن قومَس؟ اَمہِ لحاظہٕ تہِ بِہزِ ہے ییٚتٮ۪ن۔ یِہِنٛدِ محبتہٕ بِہزِ ہے نہٕ۔ دِل کہِ محبتہٕ بِہزِ ہے نہٕ، مگر ییٚتٮ۪ن بِہزِ ہے نظرِ، نوٚم جوانٕے وٕنکٮ۪س، یِم ما چھِ کینٛہہ گاڈٕ اوٚدُر کینٛہہ پالسی بَناوان؟ اَمہِ لحاظہٕ اوس نہٕ بِہُن۔ کیٛازِ سۄ گرٛاو کَس یی پَتہٕ یِمنٕے بُڈَن۔ اگر نوٚم شُرۍ سٲنۍ غلطی کرن، خدا دِیِن نجات، گرٛاو یی مےٚ بُڈس، گرٛاو یی تِمن بُڈن، یِم گرِ چھِ وٕنکٮ۪س بِہِتھ۔ ژٕ اوسکھا گرِ تہٕ تِم جوان، ژٕ کونہٕ ووت توٚتَتھ، یی گرٛاو۔ صحیح، صحیح۔ لہذا تِمن بُڈن تہِ پزِ ہے، تِمن بُزرگن تہِ پزِ ہے کم زیادٕ یوٚتتھ یُن، ییٚلہِ زن انفارمیشن صُبحٲے تہِ ٲس ییٚتٮ۪ن سپیکرس پٮ۪ٹھ، أتھۍ پٮ۪ٹھ تہِ ٲس کرٛٮ۪کھ کرٛٮ۪کھ۔ تہٕ وۄنۍ یِم ییٚتہِ أڑۍ ژوٚل أمِس نیٖرِتھ، أسۍ ہسا چھِ یوٗتھ، کیٛاہ تام وَنیو۔ بہٕ چھُس تَتھ سۭتۍ۔ یوٗتھ ییٚتیُک 4 بَچہٕ آسہِ، بہٕ چھُس تَتھ سۭتۍ۔ یوٗتھ ییٚتیُک نوٚم بَچہٕ، وٲنٛسہِ وٲنٛسَٹھ بَچہٕ چھِ، 18 وٕہٕرۍ، 20 وٕہٕرۍ، 30 وٕہٕرۍ، بہٕ چھُس یِمَن سۭتۍ۔ بہٕ چھُس خالہٕ بیگ یُس ییٚتٮ۪ن یہِ گُرٮ۪ن ژھانٛڈان چھُس، تَتہِ تھٕے بہٕ اَکھ بُڈٕ توتہِ موٗجوٗد چھُس۔ ہے، بہٕ چھُس نا اَکھ بُڈٕ موٗجوٗد۔ لہذا ہُمَن بُڈَن، یِم نہٕ ییٚتہِ چھِ، یہِ آیہِ نا بُڈَن گرٛاو۔ خالہٕ بیگا بُڈَن آیہِ نا گرٛاو۔ بہٕ چھُس تِمَن بُڈَن ہٕنٛدِ طرفہٕ معٲفی منٛگان خالہٕ بیگ۔ یِم گرن ہٕنٛدۍ، یِم نہٕ یور چھِ، کیٛازِ تِم بُڈٕ چھِ مےٚ بٲے، بُڈٕ بٲے چھِ مےٚ، تِم چھِ مےٚ وٲنٛسَٹھ بٲے مےٚ، تِم چھِنہٕ وۄنۍ ہٮ۪کان میٛٲنۍ پٲٹھۍ زیادٕ کَتھٕ کٔرِتھ یا پٔکِتھ۔ تہٕ خالہٕ بیگن کٔر نہٕ تِمن بُڈن یہِ گرٛاو کینٛہہ، خالہٕ بیگن کٔر مےٚ بُڈس یہِ گرٛاو۔ لہذا ہُمن بُڈن یِم غٲر حٲضِر چھِ، تِہنٛدِ طرفہٕ چھُس بہٕ معٲفی ترٛاوان جوانن تہِ یتھ مجلس تہِ۔ پتھ روٗز معنی کیٛاہ چھُ خالہٕ بیگنہِ کران؟ معنی چھُ خالہٕ بیگنہِ کتھِ، یُتُے یوت چھُنہٕ زندگی کہِ أسۍ بیٚہمو مسجدن منٛز، یُتُے یوت چھُنہٕ زندگی کہِ أسۍ کرو پرٛٮ۪تھ دۄہ شب، أسۍ بٲگراوو حلوٕ تہٕ قہوٕ، یُتُے یوت چھُنہٕ۔ اَمہِ نٮ۪بر چھُ بیٚیہِ۔ صحیح۔ اَمہِ نٮ۪بر چھُ سون سماج۔ یہِ چھُ شہرُن۔ یہِ چھُ ہر لحاظ شہرُن۔ چھا؟ صحیح۔ بُڈن ہٕنٛز چھِ تَتٮ۪ن ضروٗرت، ییٚتٮ۪ن وۄنۍ کٔنۍ تُلنُک، لٔکرِ ٹُکرٕ تُلنُک، لِوَن تُلنُک کھننہٕ خٲطرٕ، تَتٮ۪ن چھِ جوان سٕنٛز۔ ییٚتٮ۪ن وۄنۍ مشورے دیُت نہٕ بُڈو، ییٚتٮ۪ن وۄنۍ مشورسٕے منٛز آے نہٕ جوان کیٛاہ کُنہِ، لِوَن ہے تُلہِ تہٕ کوٚت گژھِ؟ تُلہِ کٔنۍ تہٕ کَتہِ اَنہِ تہٕ کوٚت؟ بُڈٕ سُنٛد وَنُن چھُ، کٔنۍ تُل سا ہُتٮ۪تھ، مگر لاگ ہُتٮ۪تھ۔ ژَکھ تُل سا ییٚتٮ۪تھ، یہِ چھُ مشورٕ۔ ییٚلہِ نہٕ وۄنۍ وَنَن وولُے اوس، ژَکھ کَتٮ۪ن تُلو تہٕ کٔنۍ کَتٮ۪ن لاگو، اَمہِ لحاظ چھِ تِمَن بُڈَن گرٛاو۔ تِہنٛدِ بدل مٔنٛج مےٚ معٲفی، اِنشاءاللہ بارِ دُبارٕ آسَن نہٕ غٲر حٲضِر۔ بارِ دُبارٕ آسَن نہٕ غٲر حٲضِر، تِہنٛدِ بدل چھُس بہٕ وۄنۍ تۄہہِ وٲر دِوان، اِنشاءاللہ۔ اگر نیک آسَن، رٕتۍ آسَن تہٕ ژینہٕ وٕنۍ لَگٮ۪کھ، تیٚلہِ بیٚہن نہٕ بارِ دُبارٕ غٲر حٲضِر کینٛہہ۔ تہٕ ٹایم گوٚو واریاہ ژیر تہٕ بہٕ یُس بُڈٕ چھُس، بہٕ چھُس لۄکٹٮ۪ن سۭتۍ تہِ، بُڈَن سۭتۍ تہِ، زَنٮ۪ن سۭتۍ تہِ، شُرٮ۪ن سۭتۍ تہِ، مۄہنِین سۭتۍ تہِ۔ یِم تہِ تۄہہِ ضروٗرت آسنو، تَتٮ۪ن چھُس بہٕ ہُمَن سۭتۍ تہِ اَکہِ دۄہ، تۄہہِ سۭتۍ تہِ اَکہِ دۄہ، تۄہہِ سۭتۍ تہِ اَکہِ دۄہ۔ کَتٮ۪ن بُلاونم بہٕ گوس نوکر۔ ہاں، واتان چھُس بہٕ پرٛٮ۪تھ جایہِ ژیٖری۔ یوٚتَن تہِ ووتُس آ ژیٖری۔ کیٛاہ؟ سالَس پٮ۪ٹھ چھُس بہٕ واتان ژیٖری۔ تُہۍ وٕچھِو، آ، صحیح۔ کُنہِ تہِ جایہِ ختم مجلس آسہِ، پرن والٮ۪ن چھُ آسان خۄرشید صٲب آسان بتہٕ کھٮ۪وان تہٕ بہٕ یِوان تَمہِ ساتہٕ، یا آسان کھیوٚمُت تَمہِ ساتہٕ واتان۔ ییٚتٮ۪ن بہٕ کھٮ۪نہٕ وِزِ چھُس واتان لیٹٕے، تَتٮ۪ن ووتُس بہٕ ییٚتٮ۪ن تہِ لیٹٕے۔ تَتھ کیٛاہ وجوٗہات چھِ؟ تَتھ چھِ واریاہ وجوٗہات آسان۔ أڑۍ گٔے مصروٗفیت تہِ کینٛژھا واریاہ، تِم مٲنِو نہٕ تُہۍ کینٛہہ۔ بیٛاکھ چھِ کہِ اَتٮ۪ن ہا گوٚژھ موقعہٕ یُن سارنٕے، خبر میٛٲنۍ ما گژھِ تھۄتھ کٲنٛسہِ۔ صحیح۔ بہٕ بیوٗٹھُس آستانَس منٛز وۄنۍ۔ ییٚلہِ خۄرشید صٲب ووٚتھ، بہٕ اوسُس سڑکہِ پَکان۔ مےٚ دوٚپ، ہے، یہِ ہسا لہذا بیٚہمہٕ بہٕ آستانَس منٛز، بیٚیہِ ما آسہِ کٲنٛسہِ وَنُن، بیٚیہِ ما یِم مےٚ، ییٚلہِ ہا بہٕ یِمہٕ، یِم دَپَن، وُتھِن سا یُتھ۔ یہِ ٲس مےٚ اَکھ نیت اَتھ منٛز کہِ اَتہِ ما آسہِ بیٚیہِ تہِ کٲنٛسہِ وَنُن۔ ییٚلہِ بہٕ اَژٕ، ہُم دَپَن ہُمَن، تُہۍ کٔرِو ژھۄپہٕ، وۄنۍ وَنہِ ہُے۔ یہِ ٲس مےٚ نیت اَتھ منٛز، تَتھ چھُ سٲد صٲب مےٚ وٲحِد شٲہِد۔ تہٕ بہرحال، تَتھ میٛٲنِس لیٹ یِنَس گژھِ نہٕ زانُن، خۄدا دِ نجات، یہِ ہسا چھُ زَرٕ بَر کرناوان یا یہِ ہسا آو لیٹ، یہِ ہسا چھُس بہٕ یِوٲنی لیٹ پرٛٮ۪تھ جایہِ کھٮ۪نہٕ وِزِ تہِ۔ تہٕ ییٚتٮ۪ن تہِ ووتُس لیٹٕے پَہَم، اَتھ لیٹ یِنَس تہِ چھُس بہٕ تۄہہِ معٲفی منٛگان۔ تہٕ یِم شب روزن، یِم انشاءاللہ۔ مجلس روزن، انشاءاللہ۔ بہار یی جلدی انشاءاللہ۔ انشاءاللہ۔ ہر لحاظ یی بہار۔ انشاءاللہ۔ تہٕ خالہٕ پیٚتھ انشاءاللہ آسہِ سپورٹ۔ ییٚلہِ یہِ رٕژرَس کُن نیرِ، ییٚلہِ یہِ اَصلَس کُن نیرِ، أمِس آسہِ سپورٹ۔ باضٲبطہٕ آسہِ سپورٹ، گۄڈٕ آسہِ میون۔ ہے، خالہٕ پیٚتھ، گۄڈٕ آسہِ میون، بہٕ بُڈٕ کَتٮ۪ن لَگہِ، ییٚتٮ۪ن أمۍ کرٛیکھ تُج، بُڈٕ کَتہِ چھُ، أمِس کَتٮ۪ن چھُ ضوٚرَتھ یہِ بُڈٕ؟ مےٚ چھُ وۄنۍ مَشوَرٕ۔ بہٕ ہٮ۪کہٕ نہٕ بَجہِ کَنہِ تُلِتھ وۄنۍ کینٛہہ۔ مےٚ چھِ موٚزوٗرۍ کٔرمٕژ، کَنہِ چھِ مےٚ تُجمَژٕ، نٮ۪نٛدٕ تہِ چھَم کَرِ موٚزوٗرۍ یا کینٛہہ، مگر وٕنکٮ۪س ہٮ۪کہٕ نہٕ بہٕ کٕہٕنۍ۔ وٕنکٮ۪س ہٮ۪کہٕ نہٕ بہٕ لِونہِ کٲم، ٹۄنٛگرِ کٲم کٔرِتھ کِہیٖنۍ۔ مگر مَشوَرٕ دِمہٕ، ٹۄنٛگُر کِتھ پٲٹھۍ تُلَکھ کھننہٕ خٲطرٕ، لِوَن کِتھ پٲٹھۍ تُلَکھ ژَکھ کَڑنہٕ خٲطرٕ، کٔنۍ کۄس شوٗبہِ تُلٕنۍ، کۄس شوٗبہِ نہٕ تُلٕنۍ۔ صحیح۔ یہِ ہٮ۪کہٕ بہٕ دِتھ۔ کیٛازِ بُڈَس سۭتۍ چھُ پَتہٕ مَشوَرٕ۔ ییٚتٮ۪ن حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلامن پناہ نیوٗ پَتہٕ بُڈَس نِش، تَتٮ۪ن ووٚننَس، "لا تخف"، اما بُڈٕ کیٛاہ کَرِ ہے أمِس؟ صحیح۔ سُے پانہٕ اوس خوٗنَس منٛز، سُے وۄنۍ پیوٗنٛت اوس چار دیوٲری منٛز، سُہ نَے تھوٚدُے اوس نہٕ ہٮ۪کان، مگر ہُمِس ووٚنُن، "لا تخف، مَسا ہےٚ وَہمَس۔ نجات، ژےٚ لوٚگُتھ نجات۔" بُڈَن کیٛاہ نجات دیُت تٔمِس، تٔمۍ ووٚن تٔمِس۔ انشاءاللہ تَمے قٕسمُک نجات آسہِ بُڈَن نِش۔ انشاءاللہ۔ تَمے قٕسمُک نجات آسہِ مےٚ نابکارَس نِش۔ انشاءاللہ۔ یِتھ پٲٹھۍ شعیبن ووٚن حضرت موسیٰ ہس، "مہ کھوژ، ژٕ کوٚت ژوٚلُکھ؟" یہِ ہسا یہِ حضرت موسیٰ علیٰ نبینا علیہ، "لا تخف، نجوت، ژٕ گوٚکھ بری وۄنۍ، ژٕ گوٚکھ محفوٗظ، ژٕ آکھ مےٚ نِش، وۄنۍ چھُکھ ژٕ محفوٗظ۔" یہِ پانہٕ پیوٚمُت چھُ خوٗنَس منٛز۔ انشاءاللہ یِژھٕے نظر کٔرۍتو، یہِ نہٕ کہِ دٔپِو ییٚمۍ ووٚن یہِ ہسا یہِ ہُتھ مُقابلہٕ، بُڈٕ لحاظ کٔرۍتو مےٚ تہِ نظر، یوٗتھَس کَتٮ۪ن آسہِ ضوٚرَتھ میون مشورٕ، مستوٗراتَن کَتٮ۪ن آسہِ ضوٚرَتھ، کورٮ۪ن کَتٮ۪ن آسہِ ضوٚرَتھ مشورٕ، بُڈٕ کَتٮ۪ن آسہِ ضوٚرَتھ، بُزرگَن کَتٮ۪ن آسہِ ضوٚرَتھ، پَرمٮ۪نَن کَتٮ۪ن آسہِ ضوٚرَتھ، تہٕ انشاءاللہ بہٕ گوٚوُس آیتَن پَتہٕ تَگہِ ہا نہ دیُن، تَگہِ ہا مشورٕ دیُن، نہ تَگہِ ہا مشورٕ دیُن، مگر یہِ آسہِ مےٚ، تہِ آسہِ یَتھ مٔکرِس وجوٗدَس منٛز، تہِ ترٛاوٕ بہٕ جوانَس تہِ برٛونٛہہ کَنہِ، بُڈَس تہِ برٛونٛہہ کَنہِ، لۄکٹِس تہِ تہٕ بٔڑِس تہِ تہٕ مستوٗراتَن تہِ۔ تہٕ اللہ تعالیٰ دِیِن اَسہِ توفیٖق، کَتھ بوزنُک، کَتھ سَمجھنُک۔ تہٕ مےٚ نیوٗ زیادَے وۄنۍ ٹایم، بہٕ گوس وۄنۍ ییٚمہِ یور تہِ یَتھ واریاہَس، کیٛازِ اگر خالہٕ بیگَس اِشارٕ دِمو نہٕ وۄنۍ، یہِ روزِ ہے اَدوٗرٕے۔ دَپان پَگاہ صرف خالہٕ بیگَن تہِ کوٚر وازا، ہے کیٛاہ واز کوٚر؟ خالہٕ بیگَن تہِ کوٚر تقریٖرا، أتھۍ سۭتۍ روزان۔ تہٕ لہذا کیٛاہ آسہِ تۄہہِ وۄنۍ کَرُن؟ تہٕ خۄرشیٖد صٲبَس چھُس بہٕ سٮ۪ٹھاہ شُکُر گُزار۔ أمِس چھُ مصروٗفیت مُقام تہِ صُبحٲے پٮ۪وان واتُن۔ بہٕ اوسُس راتھ تہِ وَنان، دوٚپ زَن مُقامُک یُس شب چھُ، یِم 10 دۄہ چھِ، تِم تھٲوۍ نہٕ اسلافو کامیاب۔ تَمہِ ساتہٕ ٲسۍ تِم بٕڑٕ پیٖر، خۄدا کٔرِنَکھ مغفرت، أڑۍ چھِ زِندٕ، خۄدا تھٲینَکھ صحت۔ تَتھ منٛز چھُ أمۍ سُنٛد باب صٲب تہِ زِندٕ۔ ییٚلہِ یِم کھسان ٲسۍ اَتھ، کیٛاہ چھِ ناو اَتھ، کانہِ پٮ۪ٹھ، زَن اوس نوٗر وَسان تَتھ وَتہِ۔ ییٚلہِ نیران ٲسۍ، زَن اوس نوٗر وَسان، کیٛازِ دستار شریٖف اوس دِتھ، پَلو ٲسۍ تَمے حِساب، ہُتہِ اوس احترام، بُزرگ تہِ ٲسۍ ہُتہِ آسان، یہِ ہسا یہِ مُقامٕکۍ، گُنٛڈ ہٕنٛدۍ، لٲسۍ پورِکۍ، پہرتھنٕکۍ، برٛیلِکۍ، وُترٛیلِکۍ۔ تہٕ وٕنکٮ۪س چھُ سُہ سورُے گوٚو وۄنۍ ختم، مگر وٕنکٮ۪س تہِ چھِ تَتٮ۪تھ زِندٕ تھٲیِتھ یِمے پیٖر، یِہوے خۄرشیٖد صٲب وٕنکٮ۪س تہِ صُبحٲے بہٕ آسان شۄنٛگِتھ، خۄرشیٖد صٲب چھُ ختم آسان پَران، بہٕ چھُس گرِ بوزان۔ میانہِ طرفہٕ چھُ أمِس، علاقہٕ کہِ طرفہٕ چھُ أمِس مُبارک اَتھ بارَس منٛز کہِ یہِ چھُ کھسان 1 میٖل گٔژھِتھ توٚتَتھ، تہٕ تَتٮ۪ن چھِ سۄ پرٛٲنۍ رٮ۪وایت، بُزرگن ہٕنٛز سۄ پرٛٲنۍ رٮ۪وایت برقرار یِمن سردی ہٕنٛدٮ۪ن دۄہن منٛز۔ یہِ چھُ بوٚڑ بارٕ اعزاز أمِس، یِمن بہٕ ییٚتٮ۪ن تہِ یورٕ چھُس بہٕ بار بار پٔتۍ کِنۍ وَنان، أمِس چھَنہٕ پَیی کَنہٕ کیٛاہ آسہِ وَنان۔ تہٕ اَسہِ تھٲیِن یِہِنٛز سَتھ یِمن بُزرگن ہٕنٛز، یِمو علماہو ییٚمہِ برونٛہہ دوس کوٚر، تِم چھِ سٲنۍ بٲے، تِم چھِ سٲنۍ دوس، مگر زیادٕ جان گژھِ ہے تِم بُزرگ تہِ ییٚتی بیٚہن تَو۔ ہے۔ اہن حظ، صحیح۔ اگر دۄہس ٲسۍ تِم ییٚتہِ، کُس اوس، کُس نہٕ اوس، فاروق صٲب آسہِ یا الف آسہِ یا بیٚیہِ آسہِ۔ ییٚتٮ۪ن دۄہس ٲسۍ، تَتٮ۪ن بیٚہن نوٚمَن شامَس تام نوٚمَن سۭتۍ۔ صحیح۔ اما نوٚمَن کُس گژھِ مےٚ گرٕ سۭتۍ؟ اما نوٚمَن کُس دِ انفارمیشن، تُہۍ کِتھ پٲٹھۍ گٔژھِو گرٕ؟ صحیح حظ۔ تُہۍ کِتھ پٲٹھۍ وٲتِو گرٕ؟ اما اپٲرۍ مےٚ مستوٗراتن کُس چھُ وۄنۍ ذِمہٕ دار؟ تُہۍ کِتھ پٲٹھۍ وٲتِو گرٕ؟ ییٚتٮ۪ن دۄہس ییٚتٮ۪ن تبلیٖغ چلان، تَتٮ۪ن ٲس یہِ ذِمہٕ دٲری تہِ نِنۍ کہِ کالچس کڑوکھ نۄم بچہِ۔ یہِ ہسا یِمن کرو تعلیٖم، گرٕ وٲتۍزیو، ٹھیٖک پٲٹھۍ وٲتۍزیو، یہِ نہٕ کھرٛاو نِیِو کٲنٛسہِ، بوٗٹھ نِیِو کٲنٛسہِ، یا یہِ نہٕ صُبحس بوزو أسۍ کانٛہہ شکایت، یہِ ٲسا کِنہٕ کِہیٖنۍ؟ صحیح حظ، صحیح۔ دۄہ کِس تبلیٖغس کیٛاہ فٲیدٕ ییٚتٮ۪ن زیُٹھٕے زَنہِ؟ یا ییٚتٮ۪ن تُہُنٛد بوٗزُن، تِمن زِٹھٮ۪ن ہُنٛد بوزان چھِو تُہۍ، بیٚیہِ سُنٛد تہِ چھُ آسان بوزُن۔ بوزُن، صحیح حظ۔ نیران چھُ واٹھ۔ صحیح۔ لہذا یِم چھےٚ ذٲتی کَتھٕ، اَسہِ چھُنہٕ اَتھ سۭتۍ کِہیٖنۍ، اَسہِ چھُ یُتُے یوت کہِ وٕنکیٚس چھُ وۄنۍ شام وقت، وٕنکیٚس چھُ روتُن۔ بہٕ چھُس گُزٲرِش کران مستوٗراتن، اگر تِم ییٚتٮ۪تھ چھِ، لۄکچہِ یا بَڑِ، صُبحَس گژھٕ بہٕ بوزُن، تِم واتہٕ سٮ۪ٹھاہ ٹھیٖک پٲٹھۍ گرٕ۔ اِنشاءاللہ۔ کانٛہہ شکایت گژھو نہٕ أسۍ بوزُن۔ اِنشاءاللہ۔ اگر کٲنٛسہِ دوٗر چھُ گژھُن، تٔمِس چھُنہٕ سۭتۍ یہِ ٹارٕچ کینٛہہ، تہٕ جوان ہمدرد جوان گژھن تٔمِس ہمشیرس یا تٔمِس بُجہِ ماجہِ سۭتۍ گژھٕنۍ گرِ ترٛاوٕنۍ۔ اِنشاءاللہ۔ أسۍ گژھو نہٕ کانٛہہ شکایت صُبحَس بوزٕنۍ، اَتہِ ٲس کھرٛاو رٲومٕژ، یہِ نہ یہِ بوٗٹھ روومُت، چپٕنۍ رٲومٕژ یا کانٛگٕر رٲومٕژ، یا کٲنٛسہِ سۭتۍ ٲس خۄداے دِنۍ نجات کُنہِ قٕسمٕچ مسخٔری گٔمٕژ۔ مسخٔری، تَوَے چھَنہٕ ہۄ کَتھٕے۔ تہٕ یہِ چھِ مےٚ پوٚتُس گُزٲرِش، ییٚلہِ أسۍ گرٕ نیرو واپس۔ کیٛازِ دۄہَس اوس اَکھ کَتھ، دۄہَس اوس یَلہٕ آسمان، نَب اوس یَلہٕ، سٲری ٲسۍ وٕچھان علی محمد کَپٲرۍ پَکہِ۔ مگر وٕنکیٚس یی نہٕ یہِ کٲنٛسہِ اَتھِ خۄدایَس پٮ۪ٹھ یا بہٕ۔ تہٕ وٕنکیٚس چھِ خۄداے سٕنٛز رٲچھ اَسہِ۔ اِنشاءاللہ۔ نہ گژھِ ٹھوٗکرٕ لَگُن کٲنٛسہِ، نہ گژھِ دَب لَگُن کٲنٛسہِ، سڑک تہِ چھےٚ خراب، تہٕ ساروی کھۄتہٕ ہۄ خرٲبی گژھِ نہٕ گژھٕنۍ کینٛہہ، یۄس زَن وٕنکیٚس سماجَس منٛز یہِ ہسا یہِ خطرناک خرٲبی چھِ سٲنِس سماجَس منٛز۔ خۄدایا، سانٮ۪ن جوانَن دِ توفیٖق، سانٮ۪ن علماہن تھاو صحت، یِم جوان تھاوُکھ وارٕ وارٕ۔ سٲنۍ بُڈٕ تہِ وۄنۍ گوٚو، وۄنۍ ما خالہٕ بیگا، بہٕ منٛگہٕ بُڈن تہِ وۄنۍ دُعا۔ بُڈن تہِ تھاو صحت، بُڈن تہِ تھاو پننہِ کۄٹھہِ، بُڈن تہِ تھاو بصارت۔ بُڈٕ کیٛازِ بُڈٕ اگر گۄناہ گارٕے چھُ، توتہِ چھُ بُڈٕ، توتہِ چھُ برادر۔ اَسہِ پَزَن یِمن بُڈن تہِ دُعا کَرُن، خۄدا تعالیٰ تھٲیِن مےٚ ہِوۍ بُڈٕ۔ ربنا تقبل منا۔